کیٛاہ؟ تٔمِس آسہِ عقٲیدُک اکھ دور کرِ أکِس نِش، سُہ بوزنایہِ سٲرٕے عقٲیِد۔ بیٛاکھ بیٚکِس نِش گژھِ، تَتہِ معرفتُک بیٛاکھ درس۔ پوٗرٕ اگر سُہ روزِ محرمس، سُہ بنہِ نصفِ عٲلِم۔ یہِ تَتہِ چھِ کٔشِش، تَتہِ چھِ کٔشِش۔ تِمن چھِنہٕ تَتہِ دِوان پَتہٕ کِہیٖنۍ۔ تۄہہِ چھو پَتہ، تِمن چھِ آسان تَتہِ سُہ چایہِ پیالہٕ ژھوٚرُے، ژھوٚرُے سُہ آسان چَنٲنی أکِس جایہِ، تَتھ چھِ آب ترٛاوان، پَتہٕ چھِس ترٛاوان رنٛگ تیوٗتاہ منٛز، بلیک ٹی یَتھ وَنان چھِ أسۍ۔ تیُتھ أتھۍ پیٖنٛتِس پٮ۪ٹھ، بیٚیہِ چھِس باغن دیُتمُت۔ لیکن علم، علم حٲصِل، علم کٔشِش۔ یہِ چھِ ذِمہٕ دٲری کَمن بُزرگو زِندگی، خۄدا تھٲینَکھ تِم شرح، وُنِس یہِ کوٚرُکھ پروردگار عالم سٕنٛدِس بارگاہَس منٛز، اِمام حسین علیہ السلام سٕنٛدِس بارگاہَس منٛز، سُہ تھٲینَکھ ہمیشہ سارنٕے اَسہِ قبوٗل۔ جوانن چھِ زیادٕ ذِمہٕ دٲری، جوانن چھُ بدلاوُن، بدلاو چھُ اَنُن جوان۔ تَوَے چھِ قوا، بچٲیِو، انفسکم، پنُن پان، و اہلیکم، بیٚیہِ پنٕنۍ گرٕ وٲلۍ۔ کَمہِ نِش؟ نارا۔ نارس چھِ زٕ قٕسم۔ أکِس سُنٛد عذاب چھُ نارس منٛز ترٛاوُن، بیٚکہِ سُنٛد عذاب چھُ جُدٲیی فقط۔ یہِ کتھ آیہِ سمجھ مےٚ کیٛاہ ووٚن؟ أکۍ سُنٛد عذاب تہِ ترٛوو قبلٕچ تٔتی کتھ، أسۍ ژوٚن اکھ نۄقطہٕ وۄنۍ تُہٕنٛز آمُت تمام۔ تِکیٛازِ بہٕ گوٚوُس لیٹ واریاہ۔ أکۍ سُنٛد عذاب چھُ نارس منٛز زالُن، أکِس ترٛاوَن جہنمس، تٔمِس گژھِ عذاب، تٔمِس چھُ پردٕ تھوٚد، تٔمِس گژھِ عذاب۔ بیٚکِس کیٛاہ کرن؟ بیٚکِس ترٛاوَن نہٕ جہنمس کِہیٖنۍ، تٔمِس کرن جُدٲیی، تٔمِس چھُ عذاب۔ چھُنہ مولا علی علیہ السلام وَنان دعائے کمیلس منٛز، "صبرت علی حر نارک، صبرت علی عذابک۔" خدایا، نارس پٮ۪ٹھ صبر، عذابس پٮ۪ٹھ صبر، فکیف اصبر علی فراقک۔ لیکن جُدٲیی پٮ۪ٹھ کرے نہٕ صبر۔ علی علیہ السلام سٕنٛدِ خٲطرٕ چھُ عذاب جہنم نہٕ کینٛہہ، تٔمِس چھُ عذاب خۄدایَس نِش دوٗریر۔ یِتھَے پٲٹھۍ اَکھ چھُ ژھانٛڈان فقط تٔمِس چھُ جنت گوٚژھ میلُن بس، بیٛاکھ چھُ دَپان نہ، مےٚ گوٚژھ حسین میلُن۔ یُس حسین میوٗل، تَس چھُ میلان جنتِ رضوان۔ اَکھ چھُ منٛگان امام حسین جنت، مجلسن منٛز یِتھ۔ بیٛاکھ حظ چھُ دَپان، مےٚ چھے کمرس دگ، سۄ گٔژھٕم ٹھیٖک گژھٕنۍ، مےٚ چھے مثلاً بچہِ چھُم نہٕ کِہیٖنۍ، بچہِ گوٚژھُم آسُن، مےٚ چھے نہٕ گرِ بتہٕ کِہیٖنۍ، بتہٕ گنہٕ گٔژھٕم آسٕنۍ، مکان چھُم نہٕ کِہیٖنۍ، مکان گوٚژھُم آسُن۔ نہ چھُنہ یِم گژھن، مگر یِم تہِ گژھن مۄکلٕنۍ، لیکن اصلی چھُ اَسہِ منٛگُن یتھ منٛز کیٛاہ؟ خودِ حسین۔ یہِ کعبہٕ عزادٲری، اگر ہر کانٛہہ کٲم یۄس نہٕ یتھ نہٕ قبلہٕ مُشخص آسہِ، سۄ چھِ بٲطل۔ سۄ چھِ بٲطل۔ عزادٲری ہُنٛد قبلہٕ چھُ پتہ کیٛاہ چھُ؟ ہاں؟ عزادٲری ہُنٛد قبلہٕ چھُ خود امام حسین۔ یورٕ ژاو، یہِ گژھِ تھوٚد وۄتھُن، باس ہٮ۪تھ۔ اگر مےٚ یہِ بنوو قبلہٕ، کہِ ییٚتہِ گژھِ نہٕ روزُن بقایا۔ یِم گژھن دَپٕنۍ، اکھ صٲبن پٔر مجلس۔ وۄنۍ ہسا کُرسی پٮ۪ٹھ کھسہٕ، غرض آسن ذہنس منٛز یہِ کہِ دَپہِ یِمن، اکھ صٲب گژھن دَپٕنۍ، اکھ صٲبن تھوٚو پَرٕ، أمۍ کوٚر بہتریٖن مجلس۔ میانہِ مجلس بدلیو قبلہٕ، میانہِ مجلس ہُنٛد قبلہٕ کیٛاہ بنیو؟ تٕہٕنٛز تعریٖف، تٕہٕنٛز تعریٖف۔ ییٚمہِ ساتہٕ بہٕ مجلس مۄکلاو پٔرِتھ، قبلہٕ کُس اوس؟ تٕہٕنٛز تعریٖف۔ تۄہہِ تہِ کٔروٕ، تۄہہِ ووٚنوٕ، آ، أمۍ کوٚر اَصٕل مجلس، ہُتہِ وَنہِ، آ، أمۍ کوٚر۔ خۄدا صٲب وَنہِ، خۄدا ملٲیِک دَپنَس، ہے ملک، ہے پروردگارا، لیکھُن چھا کینٛہہ؟ أمِس چھا لیکھُن کینٛہہ؟ دَپٮ۪کھ، نہ، أمِس چھُنہٕ لیکھُن کِہیٖنۍ، تِکیٛازِ یہِ عبادت چھِ بٲطِل، اَمیُک قبلہٕ چھُس نہٕ بہٕ۔ اَمیُک قبلہٕ کیٛاہ اوس؟ اَمیُک قبلہٕ اوس تعریٖف۔ تِم کٔرِہَس تعریٖف، مےٚ اوس تعریٖف میٲنِس أتی اللہ اللہ۔ ذٲکِر وۄتھِ تھوٚد، آز چھِ یِوان مجلس پَتہٕ گژھان وَنٕنۍ، ییٚتہِ چھُس بہٕ کیٛاہ، آز پھاٹراوناوَکھ یِم کانٛگرِ کَلَس پٮ۪ٹھ۔ آز ترٛاوَن، آز گژھن یِم سٲری پَلو ژَٹٕنۍ۔ آز گژھِ ایم گژھُن، آز گژھِ تیم گژھُن، اَمہِ نے ژاو اَندَر۔ یُتھُے اَندَر ژاو، قبلہٕ بدلیو۔ قبلہٕ بدلیو۔ یہِ عبادت چھِ بٲطِل۔ أمِس ذٲکِر سٕنٛز مرثی پَرنہِ چھِ بٲطِل۔ أمِس میلہِ نہٕ اَمہِ سۭتۍ، تِکیٛازِ اَتھ بدلیو قبلَے۔ أمۍ کیٛاہ بنوو قبلہٕ؟ أمۍ بنوو قبلہٕ، لوٗکھ گژھن پَلو ژَٹٕنۍ، لوٗکھ گژھن بٕتھۍ بٕتھۍ۔ دَپ اِمام حُسینَس کران عرض لیکھن وٲلۍ، ہے، لیکھوا حظ؟ دَپان چھُکھ، نہ، اَمہِ سۭتۍ چھُنہٕ لیکھُن۔ کیٛازِ؟ تِکیٛازِ یہِ اوس یَژھان، أمِس اوس قبلہٕ بنیومُت، یِم گژھن پَلو ژَٹٕنۍ، یِم گژھن بٕتھۍ بٕتھۍ، ہُم تہِ دِتنَس بٕتھۍ بٕتھۍ، یِم تہِ ژٔٹۍ پَلو، ہُم تہِ ژٔٹۍ نالہٕ۔ أمِس میوٗل سُہ، ییٚمِس میلُن اوس، اللہ اللہ، دَپَس، دُن کرنہٕ أتی تہٕ نیر، گژھ پَنُن گرٕ۔ یہِ سمجھُن، یہِ فِکر سمجھٕنۍ، یہِ چھِ یِمنٕے مجلسن منٛز۔ بس عزیزو، وۄنۍ مۄکلو۔ یُس مےٚ وٕنکیٚنس مجلس پوٚر، اَمیُک اکُے لُب لُباب اوس تُہۍ۔ یہِ اکھ نۄقطہٕ ووٚن مےٚ بس۔ أسۍ کرو پننِس نفسس حساب۔ دپو أسۍ کتھ مسلکس سۭتۍ چھِ جُڑِتھ اور اسہِ منٛز کم چھا رٹان؟ چھا وران؟ اسہِ کوٗتاہ کال گوٚو یِمن مجلسن سۭتۍ جُڑِتھ؟ اسہِ کیٛاہ انشاءاللہ چھُ تۄہہِ روٚٹمُت پننِس نفسس منٛز۔ گۄڈٕنیُک رنٛگ چھُ، مےٚ گٔژھ اہلِ بیتن سۭتۍ یہِ شرارت۔ گٔژھ آسٕنۍ۔ گٔژھ حظ آسٕنۍ۔ اَسہِ چھُنہ پانَس حساب کَرُن، ہر ؤری چھُ اَسہِ حساب کَرُن۔ آز ؤرِیَس کوٗتاہ رنٛگ روٚٹُم؟ نٔیِس ؤرِیَس میٛانہِ کَتھَن کوٗتاہ رنٛگ گوٚو اِمام حُسین رنٛگ؟ میٛٲنِس بوزنَس کوٗتاہ گوٚو اِمام حُسین بوزنُک رنٛگ؟ أسۍ مےٚ چھُ وٕچھُن۔ اگر نہٕ مےٚ رنٛگ روٚٹ خۄدا نخواستہ، اَمیُک مطلب گوٚو مےٚ چھُ قبلس منٛز کیٛاہ تامَتھ چلاوُن۔ مےٚ چھِ قبلہ، بہٕ، یہِ چھِ میٲنۍ قبلہ تٔمۍ سُنٛد۔ ییٚمیُک کعبہٕ چھُس، قبلہٕ چھُس بہٕ، ہُمیُک قبلہٕ چھُ ہُہ۔ گٔیَکھ پانہٕ ؤنۍ لڑایہ، نہ ہُہ کُنہِ تہٕ۔ لیکن اگر یِہُنٛد قبلہٕ آسہِ حسین، چاہے سُہ ییٚمۍ سٕنٛدِس اَتھَس منٛز آسہِ، سۄ کیٛاہ چھِ؟ سۄ چھا حسینی جنٛڈٕ چھا؟ سُہ ییٚمۍ سٕنٛدِس اَتھَس منٛز۔ اگر اَتھ قبلہٕ چھُ حسین، تیٚلہِ چھُ حسین، چاہے مےٚ خلاف آسہِ، چاہے مےٚ موافق آسہِ۔ یہِ ہیٚچھنہٕ خٲطرٕ، یہِ فِکر زِندٕ کرنہٕ خٲطرٕ پَزِ اَسہِ پروردگار تھٲوِن یُس عبادت کٔرٕکھ، عزادٲری کٔرٕکھ، سۄ تھٲوِن قبوٗل۔ معرفت سید الشہداء امام حسین کٔرِن اَسہِ سارنٕے نصیٖب۔ اَسہِ دِیِن تِہٕنٛز سیٖرت پرنُک، سمجھنُک، تَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ ییٚمِس نٲظِر سُنٛد نظر تھٲیِو قبوٗل، یہِ سون سَمُن تھٲیِو قبوٗل۔ قسم دِموس فاطمہ زہرا سلام، یۄس بٲگراوَن وٲج، یۄس دِنہٕ واجِنۍ چھِ، یۄس اَمہِ گَرٕچ خانہٕ دارِنۍ چھِ۔ تَمہِ کُے قسم دِموس، دوٚپُس، پروردگار، قسم چھِ فاطمہ زہرا سلام علیہا۔ اَسہِ کر تہٕ اَمہِ گَرٕچ معرفت نصیٖب، اور معرفت نصیٖب کٔرِتھ پروردگار أمِس سیٖرت، یِہٕنٛز سیٖرت پننہِ زندگی منٛز پٲدٕ کرُن کر اَسہِ توفیٖق۔ پروردگارا، اَسہِ لٲگی گَرَن جنٛڈٕ، اَسہِ کوٚرُے اعلان لُکَن، یِم چھِ حسینی گَرٕ۔ لُکھ چھِ نظرِ اور۔